یتھ ماہِ محرمس اندر 61 ہجری منٛز چھُ اکھ تاریخس اندر اکھ عظیم تہٕ خطرناک مظلومانہٕ حرکت آمٕژ دُنیاہس اندر کرنہٕ۔ سُہ گوٚو آلِ بیتن سۭتۍ آو ظلم کرنہٕ اور تِم آیہِ شہید کرنہٕ بے دردانہ اندازس اندر، تِمن آو تکلیف واتناونہٕ۔ اور یُس تاریخس ہمیشہ یاد چھُ اور یتھ پٮ۪ٹھ اسہِ سٮ۪ٹھاہ افسوس چھُ کہ اسلامس اندر، اور أسۍ چھِ تِمن پٮ۪ٹھ ہمیشہ بُرٕ بلا ونان یِمو تکلیف واتنوو حضرت حسین رضی اللہ تعالیٰ عنہ تہٕ تٔمۍ سٕنٛدِس اہل و عیالس، یُس تٔمۍ سٕنٛز فیملی ٲس سۭتۍ۔ چانہِ کتھِ چھا وزن کِنہٕ قرآنس چھُ وزن؟ دپان امام مالک رحمۃ اللہ علیہ، دپان یُس انسان ہسا فی قلبہ غیظ علی احد من اصحاب رسول، أکِس صحابی، چاہے سُہ معاویہ رضی اللہ تعالیٰ عنہ، چاہے سُہ حضرت علی رضی اللہ تعالیٰ عنہس متعلق اوس۔ بہٕ چھُس کتھِ میانہِ سمجھو، دۄنوَے یِم تہِ صحابن سۭتۍ بُرٕ بلا یا صحابن پٮ۪ٹھ نعوذ باللہ لعن طعن یا امہِ قٕسمٕکۍ الفاظ کرن، سب و شتم کرن۔ فرماوان امام مالک رحمہ، فی قلبہ غیظ علی احد من اصحاب رسول اللہ فقد اصابته هذه الآیہ، سُہ ہسا گوٚو ییٚمہِ آیتُک مصداق بنیٛاو سُہ۔ کَمہِ لحاظ؟ لیغیظ بہم الکفار، ییٚلہِ تہِ صحابن ہُنٛد ذکر گژھِ، کٲفرن چھُ کھسان شرارت۔ گوٚو یِم کٔڑۍ قرآنن ناصبی تہِ اور یِم لُکھ تہِ، یِم صحابن ہٕنٛدِس جزوی طور یا کلی طور یِم تہِ صحابن سۭتۍ بغض چھِ تھاوان۔ لہذا امام مالک رحمۃ اللہ علیہ سٕنٛدِ امہِ قولہٕ مطٲبق فرماوان، فقد اصابته هذه الآیہ، سُہ ووتُو یتھ آیتس، لیغیظ بہم الکفار۔ اللہ تعالیٰ کٔرِن سٲنِس ایٖمانس رٲچھ۔ لیغیظ بہم الکفار گوٚو کٲفرن کھسہِ شرارت۔ صحابن ہُنٛد ذکر کٔرِتھ چھُ مومنن ہٕنٛدۍ دِل پھۄلان۔ ہاں؟ صحابن ہُنٛد ذکر ییٚلہِ آسہِ، سخندانی مہٕ کر انور، صحابن پیروی رٕژ کر، نجاتُک چارٕ در محشر چھےٚ تٕہٕنٛز سپارش چھُم باللہ۔ مےٚ چھُ باسان، علامہ انور رحمہ اللہ چھِ ییٚتھۍ قولس پٮ۪ٹھ پیٚمٕژ نظر، ییٚتھۍ آیتس پٮ۪ٹھ پیٚمٕژ نظر کہِ پٔزۍ پٲٹھۍ یُس آیت یِمن 30 سپارن پٮ۪ٹھ یۄس نظر آسہِ، سُہ آسہِ حقیٖقی طور محبت کرن وول صحابہ رضوان اللہ علیہم اجمعینن سۭتۍ۔ صاحبِ کتاب چھُ لیکھان، محب، اہلِ بیتٕکۍ یِم محب ٲسۍ، تِمو دیُت حضرت حسین رضی اللہ عنہ و ارضاہ، تٔمِس دیُت تَمہِ ساتن مشورٕ پننیو محبو۔ یِمن محبن منٛز اوس عبداللہ ابن عباس رضی اللہ عنہما، یِمن محبن منٛز اوس عبداللہ ابن عمر رضی اللہ عنہما، حضرت عمر فاروق سُنٛد فرزند۔ دوٚپہس، مہٕ گژھ اور، اور مہٕ گژھ۔ یِمو کوٚر ہا اَمہِ برونٛٹھ، یِمو چھُ نہٕ وفا کوٚرمُت، یِہِنٛدۍ آثار چھِنہٕ۔ اور یِم ٲسۍ دۄنوَے عٲلِم۔ عٲلِم چھُ فتنہٕ تَمہِ ساتن وٕچھان، تٔمِس چھُ تَمہِ ساتہٕ تران فتنہٕ فِکرِ، ییٚمہِ ساتن نہٕ عام اِنسانس خواب و خیالن منٛز چھُ آسان پتہ یہِ آسہِ فتنہٕ۔ ییٚتہِ چھِنہ ہر چلتی، یہِ حظ یہِ، پکان، ہے ووٚتھ ہا، گٔے ہا، گٔے ہا، زٲنہٕ کٔدلہٕ بۄن ہا گٔے، گوٚو کیٛاہ تہِ چھَنہٕ پتہ، گٔے لوٗکھ تٔتھۍ کُن۔ مگر عٲلمس چھُ گۄڈٕنٮ۪تھ تران فِکرِ کُس چیٖز چھُ فتنہٕ تُلن وول، کُس چیٖز چھُ۔ ییٚتہِ اوس انجینئر علی مرزا، تس چھُ لول مت گُلۍ آولے کران لُکھ، تس چھُ لول بران سٲنۍ لُکھ۔ مگر ییٚمہِ ساتہٕ سُہ آو ابتداسٕے اندر ووٚن علماء کرامو، یہ فتنہ ہے۔ اور یہِ چھُ وٕنکیٚنس تہِ ثٲبت۔ مگر عام لُکن کیٛاہ وَنو؟ ہاے، سُے وَنان اہلِ حدیث، سُہ وَنان رفع الیدین۔ کٲشِر پٲٹھۍ چھُنہ کٲشرِس تھوٚمُت شاید یاد، اہلِ حدیثس چھُ صرف رفع دٲنۍ کَرُن۔ فتنہٕ چھُ علماء، عالمن چھُ تران برونٛٹھٕے فِکرِ۔ تَوَے کٔرۍ علماء کرام دَپان، لُکھ ہسا چھِ ترٛیٚیہِ قٕسمہِ آسان۔ اُمت گٔے ترٛٮ۪ن قٕسمن منٛز تبدیٖل، ییٚمہِ ساتہٕ یہِ واقعہ گوٚو۔ اکھ اُمت ٲس قسم علی الحق واتبعه، اکھ جماعت ٲس سُہ یِم زن حق، یِمو پرزنوو حق، امہِ پتہٕ کٔرٕکھ حقس پیروی، تِم روٗدۍ حقس سۭتۍ۔ وقسم علی الحق وخالفه، بیٛاکھ جماعت درٛاے تِم، تِمو وُچھ حق مگر تتھ کٔرٕکھ مخالفت زٲنِتھ کٔرِتھ۔ وقسم جہل الحق وعمل بالباطل، بیٛاکھ جماعت درٛاے سُہ، تِمن لٔج نہٕ حق پتہ، حقیٖقت کیٛاہ چھِ، اور نتیٖجہٕ درٛاو یہِ کہِ تِمو کٔر، ییٚلہِ نہٕ حق برونٛہہ کنہِ اوسُے، اِنسان چھُ کینٛہہ نتہٕ کینٛہہ کرن وول، تِمو کٔر بٲطلس پٮ۪ٹھ کتھ۔ ناصبی تہِ بوزن علی رضی اللہ تعالیٰ عنہ سٕنٛز تعریٖف کران قرآن، تِم تہِ بوزن یِم ابو بکر صدیقس سۭتۍ کران انکار، حضرت عمر فاروقس کران انکار، یِم ونان ظُلم چھُ گژھان، یِم ونان أمِس سۭتۍ گوٚو یہِ، یِم ونان أمِس سۭتۍ گوٚو یہِ، تِم تہِ بوزن۔ قرآنس کوٚر تِمو لُکو اِنکار، قرآن کٮ۪ن فضیلتن کوٚر تِمو، تِکیٛازِ أولئك الذين امتحن الله قلوبهم للتقوى۔ قرآن چھُ بیٚکِس جایہِ وَنان، یِم گٔے تِمے، یِم زن تقویٰ خٲطرٕ ژٲرۍ رۄبِ کائناتن پننِس ٹٲٹھِس محبوب صلی اللہ علیہ وسلم سۭتۍ۔ تعریفن لایق کُنہِ ذات، ذاتِ ذوالجلال والاکرام، ییٚمۍ کائناتٕکۍ رۄبن بیٚیہِ اَسہِ اکھ نوٚو ؤری نصیب کوٚر، یتھ قرآنِ کریمس اندر حساب چھُ، ییٚمیُک ذکر قرآنِ کریمس اندر چھُ، إن عدة الشهور عند الله 12 شهرا۔ اور اتھ متعلق چھِ مےٚ اُمید تۄہہِ آسہِ بوٗزمُت یا مےٚ تہِ چھُ یہِ ذکر کوٚرمُت یتھ خطبہٕ ہیٚرِ پٮ۪ٹھ کہِ اسلٲمی کیلنڈر ییٚمہِ ساتن یِوان چھُ، اَمِکۍ چھِ کینٛہہ خصوٗصیات آسان۔ عام کیلنڈرو نِش اکھ عظیٖم پیغام چھُ آسان، اکھ موسمی پیغام، اکھ وقتٕچ تبدیلی ہُنٛد پروگرام، پیغام، یتھ تحت اسہِ ژینوٕنۍ چھِ کہِ اکہِ اندٕ ووٚتھُے ژےٚ پننہِ اتھ زندگی اکھ ؤری، اور بیٚکہِ اندٕ تھاو ژٕ یاد کہِ یُتھُے ہجری لفظ ژٕ بوزکھ، ژےٚ کٕم تبدیلی گژھنَے یِنہِ۔ اسلامس اندر کیٛاہ چھِ اتھ حیثیت، اور اسلام چھُ بوٚڑ بار پیغام اکھ اتہِ سن دِوان کہِ اسلام چھُنہٕ شخص پرستی ہُنٛد دیٖن کینٛہہ۔ اسلام چھُنہٕ کانٛہہ اِزم کینٛہہ، اسلام چھُنہٕ کانٛہہ نظریہ کینٛہہ، بلکہِ اسلام چھُ اکھ پیغام اکھ، یُس بنی نوع انسان سٕنٛدِ بہبوٗدی تہٕ فلاح تہٕ کامیٲبی خٲطرٕ چھُ۔ اور اکھ انسان چھُ ہمیشہِ ییٚمہِ چیٖزُک مکلف بنومُت رۄبِ کائناتن کہِ ہرگاہ ژےٚ کٕم تہِ حالات گژھنَے، مگر أکِس چیٖزس کٔرۍزِ رٲچھ، سُہ گوٚو پننِس ایٖمانس۔ یہِ نہٕ اتھ ایٖمانس دِکھ ژوٗر گژھنہٕ، یُتھ نہٕ اتھ ایٖمانس پٮ۪ٹھ دِکھ غٲلب شیطانس یِنہٕ۔ کُنہِ ساتن اگر ژےٚ پنُن وطنِ عزیز تہِ پیٚیی ترٛاوُن، تِکیازِ قیامتٕکۍ دۄہن کرن کینٛہہ لوٗکھ کتھٕ رۄبِ کائناتس برونٛہہ کنہِ، عرض کرن، أسۍ حض بچاوہو ایٖمان، أسۍ حض پکہو ییٚمہِ انمانہٕ، مگر حالات ٲسۍ نہٕ موٲفِق کینٛہہ، زمیٖن ٲس نہٕ موٲفِق کینٛہہ، أنٛدۍ پٔتیُک ماحول اوس نہٕ موٲفِق کینٛہہ۔ رۄبِ کائنات فرمایس، ألم تكن أرض الله واسعة، کیٛاہ سا میٲنۍ زمیٖن ٲس نا وسیع؟ ژےٚ کیٛازِ ترٛٲوٕتھ نہٕ سۄ بستی؟ ژےٚ کیٛازِ ترٛووُتھ نہٕ سُہ وطن؟ سُہ کُن ٲسٕے ژےٚ وطنِ عزیز؟ ژےٚ اوس یا سُہ وطن تہٕ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ کھۄتہٕ تہِ عزیز؟ تٔمۍ ترٛوو مکہ، یُس دُنیاہس اندر عظیٖم زمیٖن چھےٚ، حرمت واجِنۍ زمیٖن چھےٚ، عزت واجِنۍ زمیٖن چھےٚ۔ اور ییٚتہِ نسن شعائرِ اسلام چھِ، ساروی کھۄتہٕ بوٚڑ بارٕ شعائر کعبۃ اللہ چھُ۔ ییٚتہِ نسن عرفاتُک مٲدان اوس، منہُک مٲدان اوس، اسماعیل علیہ الصلوۃ والسلام سُنٛد وطن، پننِس بٕڈِ بب سُنٛد وطن اوس، ابو الانبیاءن ییٚتہِ اسلٲمی مناسک کٔرۍ ادا۔ مگر ییٚمہِ ساتن معاملہٕ ووت کہِ ایٖمانس سۭتۍ ما پیٚیہِ کمپرومائز کرُن، ایٖمانس ما واتہِ کُنہِ میانٮ۪ن صحابن، یِہنٛدِس ایٖمانس ما واتہِ کُنہِ قٕسمٕچ لچک، رۄبِ کائناتن دوٚپنکھ، نیٖرِو اَتہِ۔ أسۍ ہٮ۪کو کٔرِتھ، صحابن کِژھ حالت گٔے تَمہِ ساتن، تاکہِ ییٚمہِ ساتن مدینہ منورہس اندر یِم صحابہ وٲتۍ، وتہِ کۭژاہ سختی آیہِ یِمن، اور مدینہ منورہس اندر کۭتِس کالس کتھ حالتس اندر تہِ روٗدۍ صحابہ۔ أڑۍ روٗدۍ اصحابِ صفہ کِس صوٗرتس اندر، اڑٮ۪ن اوس چشمن گاش تھوٚکمُت تور واتان واتان، مگر أکِس عظیٖم نعمتس رٲچھ کٔر، سُہ گوٚو ایٖمان۔ یہِ حض چھُ پیغام ہجرتُک۔ سٲنِس اسلامس چھِ یِہے خٲصیت۔ یہِ چھُنہٕ کٲنٛسہِ سٕنٛدِس زایہِ دۄہس پٮ۪ٹھ، کٲنٛسہِ ہٕنٛدِس مرن دۄہس پٮ۪ٹھ، کٲنٛسہِ ہٕنٛدِس، یہِ حض یہِ کُنہِ تہِ یتھ چیٖزس أسۍ ونو، کٲنٛسہِ شخصس کُن آسہِ منسوٗب۔ اسلام چھُنہٕ اتھ چیٖزس کُن منسوٗب کینٛہہ، نہ چھُ یہِ اسلام۔ اسلام چھُ پننٮ۪ن دۄہن عظمت دِوان ربِ کائنات روزِ اولہٕ پٮ۪ٹھ۔ یتھ متعلق أسۍ گُزران چھِ وٕنکیٚنس أکِس تتھ ماحولس اندر، تتھ رٮ۪تس یتھ محرم الحرام چھِ ونان۔ یہِ رٮ۪تھ چھُ ربِ کائنات سٕنٛدِ دربارٕ اشہُرِ حُرمو أنٛدرٕ، تِمو دۄہو، تِمو رٮ۪تو أنٛدرٕ، یِمن دۄہن عزت اور تِمن دۄہن ٲس عظمت، یِمن رٮ۪تن چھِ عظمت شریعتس اندر، یِمن دۄہن منٛز چھِ احکامات، خصوٗصی احکامات بطورِ خاص اگر مکس منٛز آسہِ روزن وول۔ اور سانہِ خٲطرٕ تہِ اتھ منٛز احترام۔ مسلمانو، بالخصوٗص گژھِ خیال تھاوُن محرم الحرامس اندر۔ سٮ۪ٹھاہ تکلیف چھُ گژھان ییٚمہِ ساتہٕ أسۍ پکان چھِ آسان، أتی چھُ وتہِ وتہِ آسان از تہِ أڑۍ لُکھ ناچ گانا کران گاڑٮ۪ن منٛز، پکنک سپاٹن پٮ۪ٹھ۔ یتھ بُنیادس پٮ۪ٹھ چھُنہٕ یِمن احساس کہِ أزیُک رٮ۪تھ چھُ محرم الحرام، یتھ اندر روزدار تہِ ٲسۍ رسول اللہ۔ حالانکہ بہٕ اوسُس اوترٕ أکِس ذاکرٕ سُنٛد بوزان، کیٛاہ تامَتھ از چھِ آسان یِم ؤرسز، أکِس چھِ آسان ٹِک ترٛٲوِتھ، بیٚکِس چھِ آسان کرٛاس ترٛٲوِتھ۔ بہٕ چھُس بار بار وَنان، أزکِس دُنیاہَس اندر چھُ أکِس عالمہٕ سٕنٛدِس علمَس کران اکھ یوٗٹیوٗبر یہِ حظ یہِ فٲصلہٕ، أمِس چھا علم کِنہٕ کِہیٖنۍ نہٕ، جو صرف ایک کیمرہ چلانا جانتا ہے۔ سُہ چھُ پَتہٕ أکِس ترٛاوان وۄزُل کرٛاس، بیٚکِس چھُ ترٛاوان ٹِک۔ پَتہٕ ٲسۍ تِم، اور وۄزُل کرٛاس وٲلِس اوس، تٔمۍ اوس حدیث مبارک کوٚرمُت بیان کہِ یتھ دۄہس پٮ۪ٹھ ہسا ٲسۍ یہوٗد روزدار روزان۔ یِتھ پٲٹھۍ زن حدیث مبارک چھُ، نبی کریم صلی اللہ علیہ وسلم ییٚلہِ مدینہ منورس اندر آیہِ تہٕ یہوٗد وٕچھِکھ عاشورہ کہِ دۄہ روزدار روزان۔ یِم چھِ زٕ دۄہ۔ از یُس أزیُک دۄہ چھُ، یتھ چھِ ونان تاسوعہ، پگہٕکِس چھِ ونان عاشورہ۔ یُس پگاہ چھُ، عاشورہ چھُ عشرہ منٛز یعنی دٔہِم، تاسوعہ چھُ تِسعہ منٛز یعنی نٔیِم۔ اور اتھ منٛز کیٛاہ حکمت کہِ نٔیمہِ تہِ روٗزِو روزدار تہٕ دٔہمہِ تہِ روٗزِو روزدار؟ اتھ اندر چھِ کینٛہہ علماء حکمت دِوان، یہِ کران بیان کہِ کُنہِ ساتن چھُ انسانس ژوٚندرس منٛز، ژوٚندُر وٕچھنس منٛز پتھ برونٛٹھ گژھان۔ اکھ وجہ چھُ اتھ یہِ تہِ، بیٛاکھ چھُ اتھ مخالفت یہوٗدن ہٕنٛز تہِ۔ مگر بیٛاکھ چھُ اتھ منٛز یہِ کہِ لہذا تھٲوزیو تُہۍ کینٛژھو تھوٚو تاسوعہ دۄہ تہِ روزدار۔ تاسوعہ گوٚو أزیُک دۄہ، نٔیِم۔ تہٕ ییٚمہِ ساتہٕ یہِ وٕچھُکھ نبی کریم صلی اللہ علیہ وسلم، ما ھذا، یہِ کیٛاہ دٔلیٖل؟ دوٚپ، ھذا یوم صالح، یہِ ہسا چھُ رُت دۄہ۔ ھذا یوم نجی اللہ بنی اسرائیل من عدوہم فصامہ موسیٰ۔ دوٚپنَس، از گٔیہِ تِم، از کہِ دۄہ گوٚو موسیٰ تہٕ تٔمۍ سُنٛد قوم فرعون سٕنٛدِ شر نِش لوٚبُکھ نجات۔ کامیاب گٔے، فرعون موٗد، سُہ گوٚل۔ اور بنی اسرائیل یُس کٲفی تکلیفس اندر اوس، تٔمِس حٲکمِ جٲبرٕ سٕنٛدِ طرفہٕ، یِمن دیُت اللہ تعالیٰ ہن امہِ دۄہ آزٲدی اور امہِ دۄہ تھایہِ یِمو روزٕ۔ دوٚپنکھ، فانا احق بموسیٰ، بہٕ چھُس تیٚلہِ موسیٰ سٕنٛدِس معاملس اندر تُہنٛدِ کھۄتہٕ، منکم، تُہنٛدِ کھۄتہٕ زیادٕ حق تھاوان۔ فصامہ وامر بصیامہ۔ اور امہِ پتہٕ تھایہِ روزٕ پانہٕ رسول اللہ صلی اللہ علیہ وسلم اور پننٮ۪ن اُمتٮ۪ن تہِ فرمووُکھ روزدر روٗزِو۔ اور پتہٕ وٕچھ مےٚ لُکن کِتھ پٲٹھۍ چھُ دھوکہٕ یِوان دِنہٕ۔ کُنہِ چیٖزٕچ ییٚلہِ ہیت آسہِ نا چینج کرٕنۍ، دپان جھوٹ اتنی بار بولو کہ وہ سچ لگے۔ یہِ چھُ اُمتس اندر چھِ واریاہ احادیث تِم جن کی کہیں پر بنیاد بھی نہیں ہے، لیکن مسلمان چھِ تمہِ پتہٕ تہِ تِمن پوٚز مانان۔ یُس اصلی ہیت چھِ، سُہ چھُ گژھان چینج یِوان کرنہٕ تمہِ ساتن، ییٚمہِ ساتن اکھ انسان اپزِس پٮ۪ٹھ۔ اور پتہٕ وٕچھِو تُہۍ، پتہٕ چھُ یِہوٚے شخص یورٕ، یس یہِ ٹِک ترٲوِتھ چھِ، یہِ چھُ ونان یورٕ، یہِ ہسا چھُ موضوعاتن اندر، یہِ ہسا چھُ موضوعاتن اندر۔ اور یہِ ہسا چھُ ابن الجوزیَن اوٚنمُت پننٮ۪ن موضوعاتن اندر یہِ، حالانکہ ییٚمہِ ساتہٕ یہِ حدیث، یہِ چھُ متفق علیہ حدیث، یہِ چھُ سُہ حدیث مبارک یتھ شریعت اسلامس منٛز اعلیٰ درجہٕ چھُ۔ متفق علیہ گوٚو، یتھ بخاری تہِ آسن تِمے الفاظ، مسلم تہِ آسن تِمے الفاظ، دۄن عظیٖم کتابن منٛز آسہِ۔ وۄنۍ چھُ سوال کہِ اکھ مسلمان کیٛاہ گژھِ یِمن منٛز؟ اتہِ کیٛاہ گژھِ اکھ مسلمان؟ اتہِ چھُ وٕچھُن اسہِ ہُنٛد معیار۔ تِم چھِنہٕ حدیث مانٲنی امہِ انمان۔ نتیجہٕ درٛاو، سٲنِس أکِس مسلمانس پٮ۪ٹھ چھُ انگٕج وۄتھان، بلکہِ چھِ آز أسۍ ژورو اندو ماحول وٕچھان پننٮ۪ن مسلمانن ہُنٛد۔ ہمیں، اسہِ چھُنہٕ غٲرن سۭتۍ کینٛہہ، وہ کیا کر رہے ہیں کرنے دو۔ مگر مفسوٗس چھُ تَمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ اکھ اہلِ سُنی، یُس پننِس پانس ونان چھُ، بہٕ چھُس اہلِ سُنت، اہلِ سُنت آو حدیثس تہِ وننہٕ۔ ییٚلہِ نہٕ ژٕ پانہٕ حدیثس پٮ۪ٹھ عمل کرکھ، ییٚلہِ نہٕ ژٕ پانہٕ آسکھ سمجھان پننہِ حدیثُک مقام، اسہِ کیٛاہ گِلہٕ چھُ أکِس بیٚکِس سۭتۍ تَمہِ ساتہٕ؟ أتھۍ کُن دِمو آز اِشارٕ۔ یُس مےٚ موضوع چھُ چلان، لہو الحدیث۔ لہو الحدیث منٛز کوٚر مےٚ اکھ آواز، اکھ بیان، یُس پیغمبر کریم صلی اللہ علیہ وسلم زٕ آواز فرمایہِ، صوتین احمقین فاجرین۔ تِم زٕ احمق آواز، تِم زٕ فاجر آواز۔ بہٕ واتہٕ توٚتُے کہِ لُکھ کِتھ پٲٹھۍ چھِ پننہِ حقیٖقی مقصد نِش ڈلان۔ راتھ اوسُس بہٕ أکِس جایہِ پکان، راتھ ژیٖرۍ بٲگٮ۪ن، عصرٕ پتہٕ، مےٚ وُچھ لُکن چلان موبایلن منٛز، سُنی لڑکن، مُسلمان لڑکن، سُنی یِم چھِ، یِمن وُچھ مےٚ چلان مرثی موبایلن منٛز۔ عصر چھُ گوٚمُت، مُسلمانن منٛز چھُ عصر، سُنین منٛز چھُ عصر گوٚمُت۔ أسۍ چھِنہٕ کُنہِ طبقس سۭتۍ چھیڑن وٲلۍ نفر کینٛہہ، نہ۔ مگر مسلہٕ چھُ، تو اگر میرا نہیں بنتا، نہ بن، اپنا تو بن۔ پنُن تہِ روز، پننِس تتھ مقامس پٮ۪ٹھ روز مُسلمان۔ یُس ژےٚ مقام، یُس ژےٚ یتھ ڈنجہِ پٮ۪ٹھ ژٕ ترٛوونکھ محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ ڈنجہِ پٮ۪ٹھ روز برقرار۔ اللہ تعالیٰ دِیِن اَسہِ استقامت تتھ پٮ۪ٹھ۔ چوٗنٛکہِ یُس محرمس اندر اکھ فضیلت چھِ، یہِ فضیلت آیہِ بیٚکِس چیٖزس منٛز تبدیٖل کرنہٕ۔ کتھ بُنیادس پٮ۪ٹھ؟ تِکیازِ تاریخ چھِ، یُس أسۍ تاریخ چھِ وٕچھان، تاریخ چھِ بہرحال تاریخٕے آسان۔ حدیث چھِ حدیث آسان، تاریخ چھِ تاریخ آسان۔ سٲری تھٲیزیو، یِم گوش چھِنو اللہ تعالیٰ ہن دِتمٕتۍ، یِم تھٲیزیو یَلہٕ۔ اسلامس خلاف آیہِ نہٕ اَکے طریٖقہٕ سٲزشہِ کرنہٕ کینٛہہ۔ منکرین حدیثو تُج اکھ بٔڑ بار علم اکھ، تِمو دِتۍ حدیث تہِ تاریخٕے قرار۔ بہٕ وَنو تۄہہِ اکھ کتھ، تاریخ چھِ أسۍ دُنیہٕچ رد کران، ہم نہیں مانتے اس تاریخ کو، أسۍ چھِنہٕ مانان یہِ تاریخ، یہ تاریخ ہے۔ ووٚتھ کانٛہہ قلم دانا لیوٚکھُن، لیکن حدیث چھِ حدیث، حدیث ہٮ۪کو نہٕ أسۍ رد کٔرِتھ کینٛہہ۔ اگر کانٛہہ وَنہِ نا بہٕ چھُس تاریخ رد کران، اس کو ہم کافر نہیں کہہ سکتے، یہِ ہٮ۪کو نہٕ أسۍ اسلام کینٛہہ۔ البتہ اگر کانٛہہ حدیث وَنہِ بہٕ چھُس رد کران، أمِس پٮ۪ٹھ چھُ کلام۔ یہِ چھُ مسلہٕ، گمبھیٖر معاملہٕ۔ ییٚمہِ ساتہٕ اکھ انسان حدیثس کرِ انکار، مگر کینٛہہ چاپلوٗس، کینٛہہ مکار ؤتھۍ یتھ امتس اندر، یِم کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پرن وٲلۍ ٲسۍ، تِمو کٔر اکھ گِناونی حرکت اکھ، تِمو ہیٚتۍ حدیث تاریخ بناوٕنۍ۔ اور وٕنکیٚنس تتھ پٮ۪ٹھ باضٲبطہٕ کٲم چلان۔ وہ حدیث کو ایک تاریخی خبر مانتے ہیں۔ یہِ ہسا چھِ اکھ تاریخی خبر اکھ۔ یہ بھی بندے ہی تھے جنہوں نے اس کو روایت کیا۔ اور وار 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 وٲژ کتھ صحابن ہٕنٛدِس کردارس پٮ۪ٹھ۔ ییٚلہِ صحابن ہٕنٛدِس کردارس پٮ۪ٹھ کتھ وٲژ، یہِ وٲژ سیٚدِ سیوٚد نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس کردارس پٮ۪ٹھ۔ أسۍ چھِنا ونان پننہِ جایہِ چھِ أسۍ پننہِ، جیسا میوہ ویسا پیوا، یُتھ ہیٚرِ کُلِس میوٕ آسہِ تیُتھُے پیٚیہِ پتھر۔ اتھ چھُ ابو زرعہ رازی، مےٚ چھُ ییٚتہِ یہِ واریاہ لٹہِ ذکر کوٚرمُت کہِ اصلی یِم زن صحابن متعلق کتھ کرن وٲلۍ ٲسۍ، خلاف کتھ کرن وٲلۍ، تِمن اوس اصلی ٹارگیٹ محمد رسول اللہ۔ مگر تِمن ٲس پتہ اتہِ وسن پٲزارٕ، اتہِ وسن، اتہِ نہ دِن نہٕ دُنیاہس منٛز کلہٕ کڑنہٕ، کیازِ حکم چھُ اسہِ، سٲنۍ اہل سنت والجماعت چھِ ونان، الصارم المسلول علی شاتم الرسول صلی اللہ علیہ وسلم۔ یُس رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ لیکھ کڑِ، بُرٕ بلا ونہِ، اس پہ ننگی تلوار ہے۔ یہِ چھُ اسلامُک حکم۔ یہِ چھُ اسہِ علماء، اتھ پٮ۪ٹھ چھِ کتاب تہِ لیٖچھمٕژ ابن تیمیہ رحمۃ اللہ۔ پتہٕ کٔر یِمو تاریخ بدلنٕچ کوٗشش، حالانکہ یتھ ماہِ محرمس اندر 61 ہجری منٛز چھُ اکھ تاریخس اندر اکھ عظیم تہٕ خطرناک مظلومانہ حرکت آمٕژ دُنیاہس اندر کرنہٕ۔ سُہ گوٚو اہلِ بیتن سۭتۍ آو ظلم کرنہٕ اور تِم آیہِ شہید کرنہٕ بے دردانہ اندازس اندر، تِمن آو تکلیف واتناونہٕ۔ اور یُس تاریخس ہمیشہ یاد چھُ اور یتھ پٮ۪ٹھ اسہِ سٮ۪ٹھاہ افسوس چھُ کہِ اسلامس اندر، اور أسۍ چھِ تِمن پٮ۪ٹھ ہمیشہ بُرٕ بلا ونان، یِمو تکلیف واتنوو حضرت حسین علیہ رضی اللہ تعالیٰ عنہ تہٕ تٔمۍ سٕنٛدِس اہل و عیالس، یُس تٔمۍ سٕنٛز فیملی ٲس سۭتۍ۔ کیوں؟ اہل سنت والجماعت کا یہ حق ہے، چھُ اہل سنت والجماعت ہُنٛد عقیدٕ۔ اور ییٚمہِ ساتہٕ یہِ معاملہٕ سپدیو، تاریخ گژھِ نہٕ بدلاوٕنۍ کینٛہہ۔ تاریخ اگر بدلہِ تہِ، ہمیں اس سے کوئی فرق نہیں، لیکن حدیث گژھن نہٕ بدلاوٕنۍ کینٛہہ۔ ییٚتہِ حدیث آسن، اور حدیث آسن موجود، نبی اکرم صلی اللہ علیہ وسلم سُنٛد فرمان آسہِ موجود، تتہِ چھِ أسۍ مِن و عن مانن وٲلۍ۔ وٕنکٮ۪ن کِس دُنیاہس اندر کوٚرُکھ اسہِ بوٚڑ بار اکھ ظُلم اکھ اسہِ پٮ۪ٹھ۔ مسلمانن ہٕنٛدِس یہِ حظ یہِ یِتھے پٲٹھۍ چھِ کھلہِ لگاوان کتھ کہ جو سلفی ہے، یہ ناصبی ہے۔ یِم ہسا گٔے ناصبی۔ تۄہہِ چھو پتہ ناصبی کیٛاہ گٔے؟ یِم چھِ، ییٚمہِ ساتن یہِ واقعہ سپدیو، اللہ تعالیٰ ہن دیُت عزت اتھ خاندانس، اتھ اوس آلریڈی عزت۔ یہِ اوس عزتہٕ وول ہمیشہِ اور روزِ تہِ عزتہٕ وول نبی اکرم صلی اللہ علیہ وسلم سُنٛد آلِ بیت۔ یہِ چھُ اَسہِ ایمان، اَمیُک ذِکر چھُ قرآنِ کریٖمَس منٛز، یِہُنٛد حق چھُ اَسہِ قرآن ہیٚچھناوان۔ اور یِہٕنٛز فضیلت چھِ الحسن والحسین سیدا شباب اہل الجنہ، یِم دۄنوَے چھِ جنت کٮ۪ن جوانن ہٕنٛدۍ سردار، حسن و حسین رضی اللہ عنہما۔ اور یِمن آسہٕ، ان ابنی ھذا سید، فرمو رسول اللہ، یہِ میون گوٚبُر حسن رضی اللہ تعالیٰ عنہس متعلق، سید، یہِ چھُ سردار، یصلح اللہ بہ بین فئتین عظیمتین، دۄن اسلٲمی گروہن درمیان کرِ یہِ بٔڑ بار فٲصلہٕ اکھ۔ یہِ عزتُک دستار تہِ اوس أتھۍ خاندانس۔ اتھ خاندانس چھُ واریاہ فضیلت، عزت، احترام سانٮ۪ن دِلن اندر۔ اور یُس اَسہِ یہِ پام چھُ دِوان، سُہ تھٲیِن یہِ کنن منٛز کہ حقیقی اہلِ بیتن سۭتۍ محبت چھُ اَسہِ۔ أسۍ چھِ محبت کران تِمن سۭتۍ اور اَسہِ گژھِ ہمیشہِ اتھ محبتس پٮ۪ٹھ تھاوُن اللہ تعالیٰ۔ یہِ چھُ حق اَسہِ، یہِ چھُ رسول کریم صلی اللہ علیہ وسلم سُنٛد اَسہِ فرمان۔ ییٚمہِ ساتن یہِ معاملہٕ سپدیو، اَمہِ ساتن آیہِ علماء، صاحبِ کتاب چھُ لیکھان محب، اہلِ بیتٕکۍ یِم محب ٲسۍ، تِمو دیُت حضرت حسین رضی اللہ عنہ و ارضاہ، تٔمِس دیُت تَمہِ ساتن مشورٕ پننیو محبو۔ یِمن محبن منٛز اوس عبداللہ ابن عباس رضی اللہ عنہما، یِمن محبن منٛز اوس عبداللہ ابن عمر رضی اللہ عنہما، حضرت عمر فاروق سُنٛد فرزند۔ دوٚپہس، مہٕ گژھ اور، اور مہٕ گژھ۔ یِمو کوٚرہا اَمہِ برونٛٹھ، یِمو چھُ نہٕ وفا کوٚرمُت، یِہِنٛدۍ آثار چھِنہٕ۔ اور یِم ٲسۍ دۄنوَے عٲلِم۔ عٲلِم چھُ فتنہٕ تَمہِ ساتن وٕچھان، تٔمِس چھُ تَمہِ ساتہٕ تران فتنہٕ فِکرِ، ییٚمہِ ساتن نہٕ عام اِنسانس خواب و خیالن منٛز چھُ آسان پتہ یہِ آسہِ فتنہٕ۔ ییٚتہِ چھِنہ ہر چلتی، سُہ یہِ حظ یہِ، پکان، ہے ووٚتھ ہا، گٔے ہا، گٔے ہا، زٲنہٕ کٔدلہٕ بۄن ہا گٔے، گوٚو کیٛاہ تہِ چھَنہٕ پتہ، گٔے لوٗکھ تٔتھۍ کُن۔ مگر عٲلمس چھُ گۄڈٕنٮ۪تھ تران فِکرِ کُس چیٖز چھُ فتنہٕ تُلن وول، کُس چیٖز چھُ۔ ییٚتہِ اوس انجینئر علی مرزا، تس چھُ لول مت گُلۍ آولے کران لُکھ، تس چھُ لول بران سٲنۍ لُکھ۔ مگر ییٚمہِ ساتن سُہ آو ابتداسٕے اندر ووٚن علماء کرامو یہ فتنہ ہے، اور یہِ چھُ وٕنکیٚنس تہِ ثٲبت۔ مگر عام لُکن کیٛاہ وَنو؟ ہاے، سُے وَنان اہلِ حدیث، سُہ وَنان رفع الیدین۔ کٲشِر پٲٹھۍ چھُنہ کٲشِر تھوٚمُت شاید یاد، اہلِ حدیثس چھُ صرف رفع دٲنۍ کَرُن۔ فتنہٕ چھُ علماء، عالمن چھُ تران برونٛٹھٕے فِکرِ۔ تَوَے کٔرۍ علماء کرام دَپان، لُکھ ہسا چھِ ترٛیٚیہِ قٕسمہِ آسان۔ اُمت گٔے ترٛٮ۪ن قٕسمن منٛز تبدیٖل، ییٚمہِ ساتن یہِ واقعہ گوٚو۔ اکھ اُمت ٲس قسم علی الحق واتبعه، اکھ جماعت ٲس سُہ یِم زن حق، یِمو پرزنوو حق، امہِ پتہٕ کٔرٕکھ حقس پیروی، تِم روٗدۍ حقس سۭتۍ۔ وقسم علی الحق وخالفه، بیاکھ جماعت درٛاے تِم، تِمو وُچھ حق مگر تتھ کٔرٕکھ مخالفت زٲنِتھ کٔرِتھ۔ وقسم جهل الحق وعمل بالباطل، بیاکھ جماعت درٛاے سُہ، تِمن لٔج نہٕ حق پتہ، حقیقت کیٛاہ چھِ، اور نتیٖجہٕ درٛاو یہِ کہِ تِمو کٔر، ییٚلہِ نہٕ حق برونٛہہ کنہِ اوسُے، اِنسان چھُ کینٛہہ نتہٕ کینٛہہ کرن وول، تِمو کٔر بٲطلس پٮ۪ٹھ کَتھ، تِمو کٔر بٲطلس پٮ۪ٹھ عمل، تِم گٔے برباد۔ لہذا گژھِ مُسلمان آسُن۔ اور یِمو دیُت أمِس مشورٕ، حالانکہ ییٚمہِ ساتن پتہٕ واقعہ گوٚو، یہِ چھُ اَسہِ عام حالاتن اندر بوٗزمٕتۍ کہِ کیٛاہ واقعات گٔے، کِتھ پٲٹھۍ آیہِ بے دردانہ سفاکانہ حرکت کرنہٕ تتھ ارض زٔمیٖنس پٮ۪ٹھ۔ اور اتھ معاملس اندر درٛایہِ پتہٕ دۄیہِ قٕسمہِ لوٗکھ۔ ابن تیمیہ رحمۃ اللہ علیہ تہِ ونان، دپان دۄیہِ قٕسمہِ درٛایہِ لوٗکھ، شیطانن کٔر زیٖر پنٕنۍ، اکھ جماعت درٛایہِ یِمو آلِ بیتن متعلق غلو کوٚر، اور تمہِ پتہٕ کٔرِکھ تِم چیٖز اتھ دۄہس منٛز دٲخل یِم نہٕ شریعتس منٛز اجازت چھُ۔ بیاکھ جماعت درٛاے تِم یِمو اہلِ بیتن سۭتۍ ظُلم کوٚر اور امہِ پتن درٛایہِ تِمو لٲج آلِ بیتن ہٕنٛز بدگویی کرٕنۍ۔ زٕ جماعت درٛایہِ، أسۍ چھِ دۄنوٕنی نِش تبرا پران، أسۍ چھِ دۄنوٕنی نِش نٮ۪بر۔ اکھ جماعت چھُ سُہ یِمن روافض چھِ ونان۔ یِم چھِ واریاہ، اکھ گوٚو شیعہ، بیٛاکھ گوٚو روافض۔ مگر روافضن چھِ یِم پانہٕ تہِ انکار کران واریاہ لُکھ، یِتھ پٲٹھۍ مےٚ یِمن سۭتۍ کُنہِ ساتن وۄتھُن بِہُن چھُ گوٚمُت۔ روافض چھِ اصطلاحی شریعتس اندر تِمن ونان، یِمو مین دۄن صحابین ہٕنٛز، مین دۄن خلیفن ہٕنٛز مخالفت کٔر۔ اکھ گوٚو ابو بکر صدیق، بیٚیہِ گوٚو عمر فاروق رضی اللہ عنہ ورضوا عنہ وارضاہ۔ یِم دۄن صحابین ہٕنٛز کٔرٕکھ مین، بیٚیہِ کٔرٕکھ صحابین واریاہن ہٕنٛدِس فضیلتس کوٚرُکھ انکار۔ یِم درٛایہِ روافض۔ بیٛاکھ جماعت درٛایہِ نواصب۔ نصب چھِ ونان کسی جگہ کسی چیز کو گاڑنا۔ تِمو تھوو، لوگ اکھ جنڈٕ اکھ پننہِ جایہِ اتھ بُنیادس پٮ۪ٹھ، حتیٰ کہ تِمو کٔر ییٖژ گُستٲخی، تِمو دیُت حکمِ کفر حضرت علی رضی اللہ تعالیٰ عنہ۔ ییٚلہِ کہِ زن حضرت علی رضی اللہ تعالیٰ آلِ بیت، أسۍ چھِ تٔمۍ سٕنٛدِس فضیلتس اندر کۭتیاہ احادیث مبارک چھِ، کۭتیاہ احادیث مبارک چھِ۔ قرآن چھُ تٔمۍ سٕنٛدِس فضیلتس ونان رکعا سجدا۔ یتھ جایہِ حضرت، أسۍ چھِ ونان یتھ جایہِ حضرت علی سٕنٛز تعریف ربِ کائنات چھُ کران رکعا سجدا، تتھ جایہِ چھُ عثمان غنیس متعلق رحماء بینہم۔ حتیٰ کہ پننِس خلافتس اندر اوس بھرپور طاقت حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ صحابہ آیہِ، اے امیر المومنین، اسہِ دِ حض اجازت، أسۍ حض ژھٕنو بٲغی، بٲغی کرو أسۍ ختم مدینہ منٛز، یہ کوئی بڑی بات نہیں تھی۔ مگر دوٚپنکھ، یِم تہِ چھِ کلمہٕ پرن وٲلۍ۔ عثمان غنی رضی اللہ تعالیٰ عنہ دوٚپنکھ، میانہِ خٲطرٕ گوٚژھ نہٕ مُسلمانن منٛز خوٗن بہا گژھُن۔ اَمِکۍ تعریٖف ٲسۍ ربِ کائناتن آلریڈی کٔرمٕتۍ قرآنس منٛز، رحماء بینہم۔ یہِ ٲس سُہ جماعت، یِم ٲسۍ تِتھۍ، یِم پانہٕ ؤنۍ شفقت سان ٲسۍ پکان، رحم و کرمُک معاملہٕ اوس۔ دَپان، میانہِ ذٔریعہٕ گوٚژھ نہٕ خوٗن بہا گژھُن، میانہِ ذٔریعہٕ گوٚژھ نہٕ خوٗن بہا گژھُن۔ یِم ٲسۍ یِمن فضیلت دِژمٕژ اللہ تعالیٰ۔ مگر یِم ناصبی چھِ، تِم چھِ یتھ حدس تام بدبختی کران، تِم چھِ ونان، وَيُفَسِّقُهُ وَيُكَفِّرُهُ۔ شیخ صالح عثیمین رحمۃ اللہ علیہ ہن تہِ أنۍمٕتۍ یِم الفاظ کہ یہِ چھِ اکھ سُہ جماعت یِم حضرت علی رضی اللہ تعالیٰ عنہس متعلق یوٗتاہ بکواس چھِ کران، فسق و فجورُک فتویٰ تہِ چھِ دِوان۔ اور ہم ان دونوں سے مبرا ہیں، نہ چھِ أسۍ ہۄتھ سۭتۍ، نہ چھِ أسۍ ہۄتھ سۭتۍ، بلکہ الصحابۃ کلہم عدول۔ صحابہ چھُ سُہ جماعت اکھ یِمن سارنٕے سۭتۍ اَسہِ محبت چھُ، تِکیازِ سون محبت چھُ ییٚمہِ چیٖزُک، اتھ بُنیادس پٮ۪ٹھ کہِ ربِ کائناتن چھُ یِمن بارہا ووٚنمُت رضی اللہ عنہم ورضوا۔ پتہٕ درٛاے بیٛاکھ جماعت اکھ، مےٚ ووٚن نا اوتام قٕسما قٕسم درٛاے لوٗکھ۔ ییٚلہِ یہِ واقعہ سپدیو نا، اڑٮ۪ن آیہِ جذبات تہِ اُبارنہٕ۔ اور جذبات اُباران اُباران چھُ اکثر آمُت غلط تہِ لُکن منٛز وننہٕ۔ جذبات ییٚلہِ چھِنہ اُبران، توے گژھِ مُسلمان گژھِ جذبٲتۍ گژھُن حدس منٛز، حدٕ نٮ۪بر گژھِ نہٕ جذبٲتۍ گژھُن۔ نتہٕ چھُ اکھ انسان، اکھ کوٗر، اکھ بچہِ، ییٚمہِ ساتہٕ أمِس مول چھُ گژھان، یہِ چھُ پلو ژٹان۔ کُس رُکایہِ اَمہِ ساتہٕ؟ اَمہِ ساتہٕ مۄکلیو سورُے کینٛہہ۔ اَمہِ ساتہٕ مۄکلیو دُعا۔ اَمہِ ساتہٕ مۄکلیو، یا گوٚو تباہ، یا گوٚو یتیٖم۔ یا اَمہِ ساتہٕ چھِ دَپان، یتیٖمَس چھِ 40 ؤرِیَن لار آسان، پَتہٕ چھُ بِچور قبرِ اَژان۔ یا گوٚو ژَٹہِ نا پَلو، مگر شریعتَن دوٚپنَس، پَلو مہٕ ژَٹ۔ یہِ چھے، اَتھ پٮ۪ٹھ چھے لعنت کٔرمٕژ رسوٗلِ کریٖم۔ تِکیٛازِ ییٚلہِ جذبات تہِ آسَن، یِم تہِ گژھن آسٕنۍ حدوٗدَن اَندَر۔ جذباتن منٛز تہِ گژھِ نہٕ انسان حدٕ نٮ۪بر نیرُن۔ مےٚ حض مولوی صٲبس سۭتۍ جذبات، ہے، یہِ حض عٲلِم، أمۍ حض، یہِ حض مےٚ دُعا کران، بہٕ حض ٹھیٖک گژھان، بہٕ حض کرہس میٖٹھۍ کھۄرن، چھا جٲیز؟ بہٕ حض ونہٕ ہس زُو، چھا جٲیز؟ جذباتن چھنا اکھ قدر اکھ۔ تٔتھۍ بُنیادس پٮ۪ٹھ درٛاے پتہٕ اکھ جماعتھا۔ تِمو کوٚر اکھ نوٚو فتنہ اکھ قٲیِم، دوٚپُکھ، أسۍ ہسا چھِنہٕ صحابن انکار کران، أسۍ چھِنہٕ صحابن انکار کران۔ یہِ چھُ ابن تیمیہ رحمۃ اللہ علیہ فرماوان، یہِ چھُنہٕ پنٕنۍ کلام کران کینٛہہ۔ ابن تیمیہ رحمۃ اللہ علیہ چھُ عقید کِس بابس اندر اکھ بوٚڑ بارٕ درجہٕ تھاوان۔ توے وٕچھِو تُہۍ اہل سنت والجماعت یِم زن چھِ، اکھ گوٚو تِم اہل سنت والجماعت یِمن نہٕ سنتس سۭتۍ لوے خۄیی چھُ، چھُ بیٛاکھ جماعتھا اکھ، تِمن گژھِ گٮ۪وَن لارا آسٕنۍ۔ بیٛاکھ گوٚو حقیٖقی، ناو تھاونہٕ سۭتۍ گوٚو نہٕ۔ شرابس اگر أسۍ کوریکس تھاوو ناو، تَمہِ سۭتۍ کتہِ گوٚو کوریکس حلال چیوٚن؟ یا تَمہِ سۭتۍ کتہِ گوٚو، یہِ حض یہِ، کتہِ بدلے ہۄتھ پنٕنۍ ہیت یا پنٕنۍ اصلی حقیٖقت؟ حقیٖقت چھِ یہِ کہِ کہِ اہل سنت والجماعتن متعلق چھُ ونان، دپان ابن تیمیہ رحمۃ اللہ علیہ، یہِ دپان تِمن لُکن، اکھ جماعت درٛاے، دوٚپُکھ، أسۍ تہِ چھِنہٕ کران سارنٕے صحابن سۭتۍ انکار کینٛہہ، البتہ کینٛہہ صحابہ، گۄڈٕ ووٚنُکھ کینٛژھا، تَمہِ پتہٕ ووٚنُکھ اکھ زٕ، تَمہِ پتہٕ ووٚنُکھ پانٛژھ 10، تَمہِ پتہٕ ژھٕنِکھ جماعتن ہٕنٛز جماعتٕے، دوٚپُکھ، یِم ہسا گٔے سٲری نعوذ باللہ مرتد، ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم ییٚمہِ دُنیا تشریف نیوٗ۔ یہِ کِتھ پٲٹھۍ نیوٗکھ صحابہٕ؟ بلکہ یہِ چھُنہٕ بہٕ، یہ میں غیروں کی بات نہیں کر رہا ہوں، نہ۔ مےٚ وُچھ راتھ اکھ بیکل انسان اکھ، مایِک رٹنہٕ سۭتۍ کیٛاہ گوٚو؟ آز رٹہِ شُر تہِ برونٛہہ کنہِ مایِک۔ اور اچھی طرح سے اس میں وہ ٹیوننگ ویوننگ، آٹو ٹیوننگ کٔرِتھ گژھِ، باسٲنی آسہِ نہٕ یہِ چھُ مولوی صٲب بولان۔ دَپہِ خبر کُس علامہ چھُ، خبر کُس علامہ دہر چھُ بنان۔ یہ کوئی بڑی بات نہیں ہے۔ آز چھُ ٹیکنالوجی ہُنٛد دور، مگر ٹیکنالوجی ہٕنٛدِس دورس منٛز تہِ چھِ حقیٖقت حقیٖقتٕے آسان، حقیٖقتس پتہٕ پتے گژھِ پکُن۔ دپان چھُ، مےٚ سۭتۍ چھُنہٕ سوال یتھ پٮ۪ٹھ کینٛہہ۔ وٕچھِو سوال کیٛاہ چھُ۔ تۄہہِ ما چھِ عام طور چھِ جوانن آز چھِنہ بوزان أمِس انجینئرس عام طور لوٗکھ، سُہ چھُ ونان أکِس جایہِ، دپان چھُ، مےٚ سۭتۍ چھُنہٕ یتھ پٮ۪ٹھ سوال کہِ مظلوٗمان شہیٖد گٔے، مےٚ سۭتۍ چھُنہٕ یتھ پٮ۪ٹھ سوال تِمن آیہِ تریش بنٛد کرنہٕ۔ میرا یہ مسئلہ ہے کہ 50 سال میں صحابہ نے کیا کیا کہ انہوں نے کربلا کا واقعہ ہونے دیا۔ تُہۍ وٕچھِو، لۄکٕٹ مۄکٕٹ کتھ ما چھِ؟ یہِ چھُ تمام صحابن پٮ۪ٹھ اوٚنٛگٕج تُلان یہِ۔ تِمو کٔرۍ تِتھۍ حرکات کہِ آلِ بیتن سۭتۍ کوٚرُکھ یہِ ظُلُم۔ حالانکہ واقعہ کتہِ گوٚو، تتھ کیٛاہ چھُ پتہٕ کنٮ۪تھ؟ اور أسۍ چھِ بالکل، أسۍ چھِ تتھ مذمت کران۔ کُس چھُ ونان یتھ؟ مگر تُہۍ وٕچھِو لُکھ کیٛاہ چھِ، پنُن کِتھ پٲٹھۍ چھُ اَسہِ، نہ، اَسہِ سانٮ۪ن صفن منٛز چھُ بِہِتھ، سانٮ۪ن صفن منٛز چھُ بِہِتھ، یہِ کیٛاہ چھُ ونان؟ یہِ چھُ ونان، مےٚ ہسا چھُ سوال تِمن صحابن پٮ۪ٹھ، تِمو کیٛازِ دیُت 50 یا 60 ؤرین منٛز یِتھۍ حالات گژھنہٕ؟ اَمیُک مطلب گوٚو نا، تِہنٛزٕے ٲس اَتھ زیٖر کہِ مظلوٗمان پٲٹھۍ گژھن یِم شہیٖد کرنہٕ۔ سٲرسٕے تاریٖخ، تمامن احادیثن چھِ تھاوان یِمہٕ، تھاو سا یہِ ؤٹِتھ، مےٚ کیٛاہ کرُن اَتھ؟ بہٕ نَے چھُسے نہٕ چون یہِ حدیثٕے مانان، تِکیٛازِ حدیث کوٚر صحابیو درٕج۔ ییٚلہِ صحابیَن پٮ۪ٹھ کَتھ ؤژھ تہٕ حدیث کَتہِ گٔیو پَتہٕ تیٚلہِ تِہنٛدِ نظرِ منٛز صحیح؟ اَتھ وَنان ابن تیمیہ رحمۃ اللہ۔ بوٗزِو مُسلمانو، پننِس عقیٖدس، پنُن عقیٖدٕ کٔرۍزیو راسِخ۔ فرمان ابن تیمیہ، فی من زعم انہم ارتدوا بعد الرسول صلی اللہ علیہ وسلم۔ تِمن جواب دِوان ابن تیمیہ رحمۃ اللہ، دپان، یِمو ہسا یہِ ووٚن کہِ رسول رحمت صلی اللہ علیہ وسلم ییٚلہِ ییٚمہِ دُنیا تشریف نیوٗ، صحابہ ہسا گٔے مرتد، نعوذ باللہ۔ الا نفرا قلیلا لا یبلغون بضعة عشر نفسا۔ دپان، سٲری صحابہ گٔے مرتد، نعوذ باللہ، سوائے بچے کینٛہہ، بضع عشر گوٚو 10 تہٕ کینٛہہ۔ یِم چھِ کٔژ تام بچان تیٚلہِ یِہنٛزن نظرن منٛز؟ بہرحال، اس سے کوئی فرق نہیں پڑا، ان کی حیثیت ہی کچھ نہیں ہے۔ أمِس چھنہٕ حیثیتٕے کانٛہہ۔ میں اس کو اس کے منہ کی طرف دیکھتا بھی نہیں ہوں۔ بہٕ چھُس وٕچھان تہِ تٔمۍ سٕنٛدِ، جب اس کی کہیں پہ ویڈیو ہوتی ہے کوئی، تو میں دیکھتا بھی نہیں ہوں۔ تِکیٛازِ مےٚ چھِ تَتھ بٕتھسٕے سۭتۍ نفرت، یُس صحابن متعلق کُنہِ قٕسمہٕ کتھ کرِ۔ یَس قرآن دی گارنٹی، یَتھ قرآن وَنہِ، بہٕ چھُس یِمن رٲضی، یِمن چھُ رۄب رٲضی، تیری کیا حیثیت ہے؟ چٲنۍ کتھ تہٕ ژٕ تہِ جوتے کی نوک پر۔ نٮ۪برٕ کنہِ بُٹہٕ کھۄرن منٛز تہِ دِموے نہٕ جاے أسۍ۔ یُس میانٮ۪ن صحابن، یُس نبی کریم سۭتۍ، تِکیٛازِ ییٚمہِ ساتہٕ صحابن سۭتۍ یِوان آسہِ، صحابو کیٛاہ ووٚن تورٕ؟ دوٚپُس، اَسہِ حظ تکلیٖف واتان، انا نسب، اَسہِ حظ لٮ۪کہٕ کڑان لوٗکھ یا رسول۔ دوٚپنکھ، رۄب تہِ تِمن لعنت کران، بہٕ تہِ تِمن لعنت کران۔ تو اب ہمیں کیا، اَسہِ کتھ پٮ۪ٹھ چھُ وۄنۍ، ہیں؟ ہُمن رضامندی، ہُم چھِ لعنتٕکۍ مستحق۔ فرماوان، بضعة عشر نفسا، یِم چھِ ونان کٔژ تام، 10 تہٕ کینٛہہ۔ او انہم فسقوا عامتہم، یا اکثر ہسا گٔے فٲسقی یِمو منٛز، صحابو منٛز، نعوذ باللہ۔ فہذا لا ریب ایضا فی کفرہ۔ دپان، یُس انسان یہِ اعتقاد تھایہِ، اتھ منٛز ہسا چھُنہٕ کٕہٕنۍ شک تٔمۍ سٕنٛدِس کفر آسنس منٛز۔ فانہ مکذب لما نصہ القرآن، تِکیٛازِ أمۍ شخصن ہسا کٔر، أمۍ ہسا جُٹلو تِم تمام چیٖز، تِم تمام چیٖز دِتۍ أمۍ اَپٕزۍ قرار، یِمن ہُنٛد قرآن چھُ پننٮ۪ن آیاتن منٛز ذِکر کران۔ فی غیر موضع من الرضا عنہم والثناء علیہم، واریاہن موضوعن منٛز، واریاہن جاین، واریاہن جاین قرآنس، اڑٮ۪ن جاین چھُ ونان رضی اللہ عنہم، اڑٮ۪ن جاین چھُ کران بیان محمد رسول اللہ والذین آمنوا معه اشداء علی الکفار رحماء بینہم تراہم رکعا سجدا۔ ناصبی تہِ بوزن، علی رضی اللہ تعالیٰ عنہ سٕنٛز تعریف کران قرآن۔ تِم تہِ بوزن یِم ابو بکر صدیقس سۭتۍ کران انکار، حضرت عمر فاروقس کران انکار، یِم ونان ظلم چھُ گژھان، یِم ونان أمِس سۭتۍ گوٚو یہِ، یِم ونان أمِس سۭتۍ گوٚو یہِ، تِم تہِ بوزن۔ قرآنس کوٚر تِمو لُکو انکار، قرآن کٮ۪ن فضیلتن کوٚر تِمو، تِکیازِ اولئک الذین امتحن اللہ قلوبہم للتقوی۔ قرآن چھُ بیٚکِس جایہِ ونان، یِم گٔے تِمے یِم زن تقوی خٲطرٕ ژٲرۍ رۄبِ کائناتن پننِس ٹٲٹھِس محبوب صلی اللہ علیہ وسلم سۭتۍ۔ اب اس کے بعد وۄنۍ کیٛاہ گژھِ اَمہِ کھۄتہٕ آسُن؟ فرماوان، بل من یشک فی کفر مثل ھذا فإن کفرہ متعین۔ دپان، یُس اِہِنٛدِس کفرس پٮ۪ٹھ تہِ کٕہٕنٛدِس، یِم زن صحابن ونان یِم گٔے کٲفر، یِم گٔے فاسق، یا صحابن، اور راتھ چھُ مےٚ، میرا خون کھول رہا تھا، کیٛاہ کرو؟ ییٚمہِ ساتہٕ أکۍ شخصن ووٚن، دوٚپُن، اہلِ سُنین ہُنٛد امام تہِ چھُ، ییٚلہِ یِہُنٛد امامٕے کٲفر اوس۔ نعوذ باللہ، کتنی بڑی بات یہ بیوقوفانہ حرکت۔ بس لوٗکن نژناوان، وۄنۍ لوٗکھ ہے چھِ، لوٗکھ چھِ نژناوان، پتہٕ چھُنہٕ انسانس یِوان، پتہٕ چھُنہٕ نہ تران ماجہِ فکرِ، نہ تران سانہِ کورِ فکرِ، بہٕ چھسا وۄپرس سۭتۍ نژان کِنہٕ بہٕ چھس پننِس خاندارس سۭتۍ نژان۔ پتہٕ چھُنہٕ أمِس روزان سُہ تمیٖزا۔ پتہٕ چھِ یہِ سارنٕے سۭتۍ اکھ اکھ پہرا دِوان، نژن ڈٲلیا ڈٲلیا دِوان۔ مگر شریعت چھِنہٕ یِم چیٖز مانان کینٛہہ۔ فرماوان، یُس اِہِنٛدِس کُفرَس منٛز تہِ اِنکار کَرِ، سُہ چھُ تَسٕنٛدِس کُفرَس پٮ۪ٹھ تہِ چھُ صارم المسلولَس اندر، علی شاتم الرسول چھُ حضرت ابن تیمیہ رحمۃ اللہ سُنٛد قول۔ لہذا مسلمانو، پننِس ایٖمانَس گژھِ رٲچھ کَرٕنۍ، پَنُن عقیٖدٕ گژھِ ہیٚچھُن۔ الحمدللہ ثم الحمدللہ۔ وٕنکیٚنَس چھِ أسۍ یَتھ کٔشیٖرِ منٛز، یِم سٹیج، یَتھ سٹیجَس پٮ۪ٹھ أسۍ کھڑا چھِ، یِتھی سٹیج، یِم چھِ الحمدللہ کامیاب أکِس مسلس منٛز۔ اکھ وقت اوس یتھ محرم کِس رٮ۪تس ٲسۍ بالکل منحوس مانان لوٗکھ، او کِہیٖنۍ ٲسۍ نہٕ کران۔ تھپھ، محرم حض چھُ۔ الحمدللہ، آز چھِ سٲری، آز چھُس بہٕ پانہٕ تِہنٛدۍ خطبہ بوزان۔ تِم چھِ ونان، نہ حض، یہِ چھُنہٕ منحوس رٮ۪تھ کینٛہہ۔ الحمدللہ، یہِ چھُ یِمن سٹیجن پٮ۪ٹھ ییٚمہِ ساتہٕ حق آو وننہٕ، الحمدللہ، اللہ تعالیٰ ہن دِژ۔ اور کتھ چھنہٕ ضایع گژھان کینٛہہ۔ انشاءاللہ کتھ چھِ، یہِ حض یہِ واتان اوٚتنسن، ییٚتنسن ییٚمہِ مقصد خٲطرٕ اللہ تعالیٰ ہن سُہ دُنیاہس اندر چھِ آسان نٲزِل کٔرمٕژ۔ مسلمانن گژھِ ہمیشہِ یہِ چیٖز ذہنس اندر آسُن کہِ ییٚمہِ ساتن أسۍ یِمن چیٖزن پٮ۪ٹھ نظر کرو، قرآنن کیٛاہ ووٚن؟ "لِیَغِیظَ بِہِمُ الْکُفَّارَ"۔ یُس تہِ انسان صحابن سۭتۍ اتھ بُنیادس پٮ۪ٹھ بغض تھایہِ، محرمس منٛز کیٛاہ گوٚو واقعہ یا خلافت وِزِ کیٛاہ گوٚو واقعہ، اتھ بُنیادس پٮ۪ٹھ یُس صحابن سۭتۍ بغض تھایہِ، علماء کران اکھ مسلہٕ اخذ، فرماوان امام مالک رحمۃ اللہ علیہ فرماوان، "لِیَغِیظَ بِہِمُ الْکُفَّارَ" یُس چھُ، قال من اصبح من الناس فی قلبہ غیظ، یُس تہِ انسان ییٚمہِ سٕنٛدِس دِلس منٛز شرارت آسہِ، ییٚمہِ سٕنٛدِس دِلس منٛز کینہٕ آسہِ، علی احد من اصحاب رسول اللہ، رسول اللہ سٕنٛدٮ۪ن صحابن سۭتۍ کُنہِ قٕسمٕچ کینہٕ آسہِ گوٚمُت حض چھُ، وۄنۍ بنہِ نہٕ کتھ کرٕنۍ۔ چھُ اسحاق جالوی اکھ، اسحاق جالوی چھُ اکھ گُزریومُت، تسٕنٛدۍ چھِ کران واریاہ ییٚتہِ لوٗکھ کوٹ۔ سُہ تہِ چھُ ونان، تمہِ آیہِ کتھ، میں نے سنا ہے اس کو، سُہ چھُ گوٚمُت ییٚمہِ دُنیا۔ اوہ، چُپ کراو، چُپ کراو، مہٕ دِیِو کتھ کرنہٕ۔ پتہٕ چھِ گژھان تیٚلہِ کیٛاہ؟ چانہِ بکواس سۭتۍ کروا أسۍ صحابن پٮ۪ٹھ کتھ؟ چانہِ بکواس سۭتۍ بدلاوا أسۍ اصلی ہیت؟ چانہِ بکواس سۭتۍ بدلاوا أسۍ قرآن؟ نہیں، کرو چپ، کہنے مت دو، کرو چپ۔ تُہۍ چھِو کِتھ پٲٹھۍ چھِ خطرناک معاملات یِوان۔ فرماوان امام مالک رحمۃ اللہ، دپان، یُس ہسا دِلس منٛز گوٚو نا أنٛدرۍ کِنۍ، یُس وَنہِ، ہے، کر سا ژٕ، اگر بہٕ پزر وَنَے، چھُنہ وَنان؟ یہِ اوس اکھ أکِس دوٚپنَس، ہے، اگر بیٛاکھ آسہِ ہے، یہِ چھُ مےٚ برونٛہہ کَنہِ گوٚمُت اَکہِ دۄہ واقعہ۔ دوٚپنَس، ہے، اگر ہا بیٛاکھ آسہِ ہے، تٔمِس ژھٕنہٕ ہا بہٕ چپاتھ۔ دوٚپنَس، یہِ گٔے چپاتھ ترٛٲومٕژ۔ یہِ گٔے چپاتھ ترٛٲومٕژ۔ اَدٕ ژےٚ ووٚنُتھ بیٛاکھ اگر آسہِ ہے، اَتہِ یِم ژےٚ کُن پیٚیَکھ نظر، اَتھ نیوٗ واپس، یہِ گٔے چپاتھ ترٛٲومٕژ۔ یِہوٚے کیٛاہ گٔے؟ یِہوٚے کیٛاہ گٔے بٔڑ بارٕ؟ اَتھ چھِ وَنان شیطانگی۔ آ، کران، کٔرِو ژھۄپہٕ۔ تیٚلہِ چھُنہٕ، تیٚلہِ روزکھٕے نہٕ ییٚتہِ۔ اگر یِژھ کَتھ، کیوں؟ چانہِ کَتھِ چھا وزن کِنہٕ قرآنَس چھُ وزن؟ دَپان امام مالک رحمۃ اللہ علیہ، دَپان یُس انسان ہسا فی قلبہ غیظ علی احد من اصحاب رسول، أکِس صحابی، چاہے سُہ معاویہ رضی اللہ تعالیٰ عنہ، چاہے سُہ حضرت علی رضی اللہ تعالیٰ عنہس متعلق اوس۔ بہٕ چھُس کَتھِ میانہِ سٔنٛزیو، بہٕ چھُس ناصبین تہِ جواب دِوان، بہٕ چھُس روافضن تہِ جواب دِوان۔ دۄنوَے، یِم تہِ صحابن سۭتۍ بُرٕ بلا یا صحابن پٮ۪ٹھ نعوذ باللہ لعن طعن یا اَمہِ قٕسمٕکۍ الفاظ کرن، سب و شتم کرن۔ فرماوان امام مالک رحمہ، فی قلبہ غیظ علی احد من اصحاب رسول اللہ فقد اصابته هذه الآیہ۔ سُہ ہسا گوٚو ییٚمہِ آیتُک مصداق بنیٛاو سُہ۔ کَمہِ لحاظ؟ لیغیظ بہم الکفار۔ ییٚلہِ تہِ صحابن ہُنٛد ذِکر گژھِ، کٲفرن چھُ کھسان شرارت۔ گوٚو یِم کٔڑۍ قرآنن ناصبی تہِ اور یِم لُکھ تہِ، یِم صحابن ہٕنٛدِس پٔزِ جزوی طور یا کلی طور یِم تہِ صحابن سۭتۍ بغض چھِ تھاوان۔ لہذا امام مالک رحمۃ اللہ علیہ سٕنٛدِ اَمہِ قولہٕ مُطٲبِق فرماوان، فقد اصابته هذه الآیہ، تس ووت، سُہ ووتُو یتھ آیتس، لیغیظ بہم الکفار۔ اللہ تعالیٰ کٔرِن سٲنِس ایٖمانس رٲچھ۔ لیغیظ بہم الکفار گوٚو کٲفرن کھسہِ شرارت۔ صحابن ہُنٛد ذِکر کٔرِتھ چھُ مومنن ہٕنٛدۍ دِل پھۄلان۔ ہاں؟ صحابن ہُنٛد ذِکر ییٚلہِ آسہِ، سخندانی مہٕ کر انور، صحابن پٲروی رٕژ کر، نجاتُک چارٕ در محشر چھےٚ تٕژھ سپارٕ چھُم باللہ۔ مےٚ چھُ باسان، علامہ انور رحمہ اللہ چھِ ییٚتھۍ قولس پٮ۪ٹھ پیٚمٕژ نظر، ییٚتھۍ آیتس پٮ۪ٹھ پیٚمٕژ نظر کہِ پٔزۍ پٲٹھۍ یُس آیت یِمن 30 سپارن پٮ۪ٹھ یۄس نظر آسہِ، سُہ آسہِ حقیٖقی طور محبت کرن وول صحابہ رضوان اللہ علیہم اجمعینن سۭتۍ۔ اللہ تعالیٰ دِیِن اَسہِ یِمن صحابن ہُنٛد محبت، اللہ تعالیٰ دِیِن، بچٲیِن اَسہِ ناصبین ہٕنٛدِ تَمہِ شرٕ نِش تہِ، روافضن ہٕنٛدِ تَمہِ شرٕ نِش تہِ، ییٚمہِ شرٕ سۭتۍ ایٖمان نِش اَتھٕ چھُ چھلان اکھ مُسلمان۔ رب العالمینس منٛگو، رب العالمین صحابن ہُنٛد محبت کر عطا، آلِ بیتن ہُنٛد محبت کر عطا۔ رب العالمین تِمن اوس آلریڈی عزت قرآنس اندر تہِ، تِمن اوس آلریڈی عزت احادیث مبارکن اندر تہِ۔ اور نبی کریم صلی اللہ علیہ وسلم فرمو، دُنیاہس اندر یُس یوٗتاہ نیک آسہِ، تٔمِس چھُ تَمے حساب آسان آزمٲیش تہِ۔ اور ییٚمہِ ساتہٕ تِم اتھ آزمٲیشہِ منٛز آیہِ ترٛاونہٕ، اتھ آزمٲیشہِ ییٚمِچ پیشن گویی برونٛٹھٕے ٲس پیغمبر کریم صلی اللہ علیہ وسلم فرمومٕژ، تتھ پیشن گویی مُطٲبِق تہِ ییٚمہِ ساتہٕ تِم اتھ آزمٲیشہِ منٛز گٔیہِ، اتھ مظلومانہٕ شہادت گٔیکھ یہِ نصیٖب کٔرنکھ اللہ تعالیٰ، امہِ سۭتۍ میلیو علماء کرام، امہِ سۭتۍ میلیو تِمن بیٚیہِ تہِ تھوٚد تھوٚد درجہٕ، تِکیازِ تِم ٲسۍ سیدا شباب اہل الجنہ، تِم ٲسۍ جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار۔ لہذا کانٛہہ تھوٚد مقام حٲصِل کرنہٕ خٲطرٕ چھےٚ تھٔز قربٲنی تہِ پٮ۪وان دِنۍ۔ اللہ تعالیٰ تھٲیِن تِمن سُہ قربٲنی قبوٗل، اور اللہ تعالیٰ دِیِن یِم زن امہِ پتن فرقہٕ بندی گٔیہِ اُمتس، رب العالمین کٔرِن اَسہِ صحیح فہم عطا، صحیح علم کٔرِن اَسہِ عطا، قرآن و سنتُک فہم کٔرِن عطا، احادیث مبارکن ہُنٛد سمجھ کٔرِن عطا۔ فاعتبروا یا اولی الابصار لعلکم ترحمون۔